اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آج کا میرا کلاس جماعت ششم کے لیے اردو اور میرا عنوان ہے ایثار کا جذبہ۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جیسا کہ آپ جانتے ہیں کہ کل ہم نے یہاں تک پڑھا ہے، آج اس سے آگے پڑھیں گے۔ آپ غور سے سنو۔ ایک دن وہ اپنی کوٹھی کے لان میں بیٹھا اخبار پڑھ رہا تھا کہ اس کی نظر ایک اشتہار پر پڑی۔ اس میں عدنان کی زندگی بچانے کے لیے ایک گردے عطیہ کے طور پر دینے کی درخواست کی گئی تھی۔ اس زمانے میں جب کہ ہزاروں روپے خرچ کر کے بھی ڈھنگ کا گردہ حاصل کرنا آسان کام نہیں تھا، بھلا عطیہ کے طور پر اسے گردے کون دیتا؟ زین خبر پڑھتے ہی اٹھ کھڑا ہوا اور بیوی کو بتائے بغیر اپنے سیکرٹری کے ساتھ لے کر روانہ ہو گیا۔ دوسرے صبح وہ عدنان اور شیبہ کے سامنے موجود تھا۔ باپ کی حالت دیکھ کر زین دیر تک اس کا ہاتھ اپنے ہاتھ میں لے روتا رہا۔ وہ ماں کے گلے لگا کر بھی دیر تک سسکیاں بھرتا رہا۔ یہ وہی لوگ تھے جنہوں نے اسے اس دن میں وہ سب کچھ دیا تھا جو اسے اس وقت کوئی دینے والا نہ تھا۔ انہوں نے اس کے لیے کیا کچھ نہیں کیا تھا۔ پرانی یادوں نے اسے نڈھال کر دیا۔ وہ دو شخصیتیں جنہیں وہ ہمیشہ پوجتا رہا تھا، اب محض ہڈیوں کے ڈھانچوں کی شکل اختیار کر چکی تھیں۔ کچھ دیر بعد اس نے خود کو سنبھالا، پھر ڈاکٹروں سے مشورہ کرنے نکل پڑا۔ دوسرے دن عدنان کا آپریشن کر دیا گیا۔ زین نے اپنا ایک گردہ باپ کے نذر کر کے اس کی جان بچا لی۔ وہ چاہتا تو دولت کے بل بوتے پر ایک گردہ کسی سے حاصل کر سکتا تھا، لیکن ایک تو عدنان کی حالت اس قدر خراب ہو چکی تھی کہ ایک دن کا انتظار کرنا بھی خطرے سے خالی نہ تھا، اور دوسرے وہ اس سعادت کو ہاتھ سے جانے نہیں دینا چاہتا تھا۔ صحت یاب ہونے پر وہ ان دونوں کو اپنے ساتھ لے آیا۔ اس کی بیوی بڑی نیک دل خاتون تھی۔ اچانک اپنے ساس سسر کو گھر میں پا کر باغ باغ ہو گئی۔ زین نے اپنے چھوٹے بھائیوں کو بھی تلاش کر کے راہِ راست پر لگا دیا۔ اپنے رسوخ سے انہیں اچھے عہدوں پر مامور کرایا اور یوں سب ہنسی خوشی دن گزارنے لگے۔ ٹاٹھیو بچو، یہِ تۄہہِ پتھ کُن پوٚرُو یتھ سبقس منٛز یِمن ترٛٮ۪ن شخصیتن مُتعلق، عدنانس تہٕ تٔمۍ سٕنٛز خاندارِنۍ شیبہ تہٕ بیٚیہِ یُس یہِ بچہٕ یِمو اوس منٛگتہٕ اوٚنمُت زین، تہٕ بیٚیہِ ٲسۍ أمِس عدنانس شیبس پنٕنۍ زٕ بچہٕ زامٕتۍ، تہٕ یِہٕنٛز یہِ کہانی أتھۍ سلسلس منٛز پوٚر اَسہِ یہِ بیٚیہِ یِم پیراگراف کینٛہہ، تہٕ یِہٕنٛزٕے یہِ کہانی چھِ یِوان یَتھ منٛز دۄہراونہٕ۔ تہٕ اِنشاء اللہ آز سپدو اَسہِ تہٕ یہِ پوٚر اَسہِ یہِ، بہٕ وَنہٕ تۄہہِ یہِ معنی۔ دَپان، اَکہِ دۄہ ہسا اوس یہِ زین پنٛنہِ پارکہِ منٛز، پنٛنہِ مکانچہِ پارکہِ منٛز بِہِتھ اخبار پَران، تہٕ أمِس ہسا پیٚیہِ اچانک نظر أکِس اشتہارَس پٮ۪ٹھ۔ یعنی اشتہار یُس اَتھ، خبر اَتھ اخبارَس منٛز ٲس دِتھ، أتھۍ پٮ۪ٹھ پیٚیہِ أمِس نظر۔ اَتہِ ہسا وُچھ أمۍ کہِ عدنان زندگی بچاونہٕ خٲطرٕ ہسا دِیِو سُہ پنٕنۍ بکوٹ بحیثیت نیاز، عطیہ گوٚو نیاز۔ تہٕ یِہوٚے درخواست اوس آمُت اَتھ اِشتِہارَس منٛز کرنہٕ۔ تہٕ تَتھ زمانَس منٛز ٲسۍ ساسہٕ بوٚد رۄپیہِ خرچٲیِتھ تہِ، مطلب، اَصٕل بَکوٹ ہٮ۪کان حٲصِل سَپدِتھ کِہیٖنۍ۔ اَصٕل بَکوٹ حٲصِل کَرٕنۍ ہسا ٲس واریاہ مُشکِل۔ تہٕ نیاز طور کُس ہیٚکہِ ہے بَکوٹ دِتھ؟ تہٕ زینَن یُتھُے یہِ خبر پٔر، یہِ ہسا گوٚو کھڑا تہٕ خانٛداری وَننہٕ بغٲر ہسا تُلُن پَنُن سیکٹری سۭتۍ تہٕ گوٚو ہسا اوکُن روانہٕ۔ دوٚیمہِ دۄہ ہسا ووت یہِ عدنانَس تہٕ شیباہَس نِش۔ یِمَن برٛونٛہہ کُن یُتھُے یِمن ییٚلہِ مٲلۍ سٕنٛز حالات وٕچھ، عدنانٕنۍ حالات وٕچھ تہٕ واریاہ خراب، یہِ ہسا أمۍ ہسا ترٛوو أمۍ سٕنٛدِس اَتھَس منٛز پَنُن اَتھٕ تہٕ لوٚگ ہسا برٛسنہِ تہٕ ماجہِ سۭتۍ کوٚرُن نالہٕ موت تہٕ واریاہَس کالَس لوٚگ برٛسنہِ۔ دوٚپُن، یِم ہسا چھِ تِمَے لوٗکھ، یِمو ہسا بہٕ تَتھ زمانَس منٛز چھُ مےٚ یِمو سورُے کینٛہہ تہِ دیُتمُت، یہِ مےٚ تَمہِ ساتہٕ ضوٚرَتھ اوس، یہِ نہٕ مےٚ بیٛاکھ ہیٚکہِ ہے دِتھ کِہیٖنۍ۔ پرٛٮ۪تھ کُنِچ خوشی دِژٕکھ مےٚ یِمو۔ تہٕ یِمو کیٛاہ نہٕ میٛانہِ خٲطرٕ کوٚرُکھ نہٕ۔ تہٕ سُہ پرٛٲنۍ یاد زِندٕ کرنہٕ خٲطرٕ، تہٕ تٔمۍ ہسا کٔر کٲم، سُہ ہسا ووٚتھ۔ یُس سُہ تِمو تھٮ۪کٕنۍ لایق سُہ کٲم ٲس، تَتھ دوٚپمَن یِمو دۄیو شخصیتو، أمۍ ہسا کٔر کٲم، أمۍ دوٚپ، بہٕ ہٮ۪کہٕ نہٕ یہِ زٕہٕنۍ مٔشرٲیِتھ، بہٕ ہٮ۪کہٕ نہٕ زٕہٕنۍ مٔشرٲیِتھ۔ تہٕ وۄنۍ ہسا ٲسۍ نہٕ تِم روٗدۍمٕتۍ کینٛہہ، تِم ہسا ٲسۍ خٲلی اکھ أڈجن ہُنٛد ڈانٛچہٕ اکھ روٗدمُت، تِم ٲسۍ ختم گٔمٕتۍ، تِم ٲسۍ ختم گٔمٕتۍ۔ تہٕ أمۍ یہِ سُہ، یہِ ہسا ووٚتھ، أمۍ ہسا سنٛبھول پَنُن پان، کوٚرُن پنٛنِس پانَس پٮ۪ٹھ کنٹرول، پنٛنِس پانَس دیُتُن دِلاس تہٕ کوٚرُن ڈاکٹرَن سۭتۍ، درٛاو ڈاکٹرَن سۭتۍ مشوَرٕ کرنہِ۔ تہٕ دوٚیمہِ دۄہ ہسا کوٚرنوو عدنانَن آپریشن۔ زینَن ہسا کٔر پَنٕنۍ اکھ بَکوٹ أمۍ سٕنٛدِ خٲطرٕ نیاز، وقف، پنٛنِس مٲلۍ سٕنٛدِ خٲطرٕ کٔرٕن یہِ اکھ بَکوٹ وقف۔ ہاں، اگر سُہ چاہے تہِ تَمہِ ساتہٕ، سُہ ہسا ہیٚکہِ دولتہٕ کِس بلبوتَس پٮ۪ٹھ، دولتہٕ کِس بروسَس پٮ۪ٹھ ہیٚکہِ ہے سُہ بَکوٹ مٔلۍ تہِ ہٮ۪تھ، مگر تَمہِ ساتہٕ ہسا اوس عدنانٕنۍ حالات اَمہِ قٕسمہٕ خراب، ییٖژ ٲس بِگڑیمٕژ کہِ تٔمِس نہ سا اوس نہٕ پرٛارنَس کانٛہہ ٹایمَے۔ سُہ کیٛازِکہِ اگر سُہ اِنتظار کَرِ ہے، تیٚلہِ خۄدا زانان اوس کہِ تٔمۍ سٕنٛز حالات کیٛاہ گژھِ ہے، سُہ روزِ ہا زِندٕ نہ روزِ ہا۔ تہٕ اور دوٗسری، تہٕ بیٚیہِ ہسا کٔر تٔمۍ سُہ سعادت حٲصِل، سُہ سعادت کٔرٕن حٲصِل، سُہ خوش قسمتی کٔرٕن حٲصِل کہِ أمۍ زون یہِ غنیٖمت کہِ یِمو چھُ مےٚ، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ یِہُنٛد یہِ نَکھٕ وٲلِتھ، یِم مےٚ یِمو بَچپَنَس منٛز سُہ مےٚ پٮ۪ٹھ سُہ محنت چھِ کٔرمٕژ، تہٕ مےٚ تہِ ہسا آو یہِ موقعہٕ، بہٕ والہٕ یہِ نَکھٕ۔ تہٕ ییٚلہِ ہسا صحت یاب عدنان سَپدیٛاو، تہٕ اَمہِ پَتہٕ ہسا درٛاے، نِیَن یِم دۄنوَے بٲژ، عدنان تہٕ شیٖبہٕ تہِ پَنُن گَرٕ۔ تہٕ أمِس ہسا ٲس زینَس یُس خانٛدارِنۍ ٲس، سۄ ہسا ٲس بَڑٕ نیک خاتوٗن، نیک دِل خاتوٗن۔ تہٕ أمۍ یُتھُے پَنُن ہَش تہٕ ہیہَر بَب وُچھ، یہِ ہسا گٔے خۄش، یہِ ہسا گٔے واریاہ خۄش۔ تہٕ بیٚیہِ ہسا کٔر زینَن کٲم، اَمہِ پَتہٕ ہسا درٛاو یہِ پَنٕنۍ یِم لۄکٕٹۍ بٲے گارنہِ، یِم أمِس لۄکٕٹۍ بٲے زٕ، یِمو یہِ ستومُت اوس، یہِ درٛاو یِم گارنہِ تہٕ یِم ہسا لٲگِن اَصٕل وَتہِ پٮ۪ٹھ۔ پنٛنہِ رسوٗخ سۭتۍ، پنٛنہِ ایپروچ سۭتۍ کٔرٕن کٲم، لٲگِن یِم اَصٕل عہدَن پٮ۪ٹھ۔ تہٕ یِتھ پٲٹھۍ ہسا لٔج یِہٕنٛز دۄہ گُزرٕنۍ خوشی خوشی، خوشی خوشی۔ اَسہِ تہِ پَزِ یہِ یاد تھاوُن کہِ اَسہِ پَزِ نہٕ احسان فراموش بَنُن کینٛہہ، اَسہِ تہِ پَزِ کٲنٛسہِ ہُنٛد احسان یاد تھاوُن۔ تہٕ بہرحال، یہِ لیسن اوس أتھی پٮ۪ٹھ، اَتھ اوس ناوٕے آمُت تھاونہٕ ایثار کا جذبہ۔ تہٕ آز گوٚو یُتُے، تہٕ بِہِو خۄدایَس حوالہٕ۔